ٹوٹھیو بچو، السلام علیکم۔ آز پرو أسۍ سٔتمہِ ہُنٛد بیٛاکھ اکھ سبق، بٔہِم سبق، ڈل۔ ڈل چھُ سرینگرٕ مشرق اندٕ سٮ۪ٹھاہ مٲرۍ موٚنٛد سر۔ یہِ سر چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کُشاد۔ کُشاد گوٚو کھوٚل۔ اَمہِ سرٕ کِس زیچھرس، سۄنٛدرس، کھجرس تہٕ کُلہُم باڈوس مُتعلق چھِ مورخو مُختٔلِف اندازٕ لگٲومٕتۍ۔ کینٛہہ چھِ اَمیُک سۄنٮ۪ر 15 فُٹ پٮ۪ٹھ 30 فُٹ تام لیکھان۔ ڈلس أنٛدۍ أنٛدۍ بالہٕ تینتالہِ چھِ لوٗبوٕنۍ۔ دَپان مورخ ہسا یِم تٲریٖخ دان چھِ، تِم چھِ لیکھان اَتھ الگ الگ۔ کینٛہہ چھِ وَنان یہِ ہسا چھُ 15 فُٹ پٮ۪ٹھ 30 فُٹ تام لیکھان اَمیُک زیچھر، کھجر تہٕ یہِ سۄنٮ۪ر۔ ڈل سرس چھُ جنوٗب اندٕ آنچار، چنار باغ، سلیمان ٹینک، پری محل۔ مشرق اندٕ چھُس چشمہ شاہی، اشبر، نشاط باغ، شالمٲر باغ، ہٲروَن۔ شمال کہِ طرفہٕ چھُس تیل بل، ہٲروَن، مغرب اندٕ نسیٖم باغ، حضرت بل، کوہ ماران، عشٲیی باغ، نُندٕ پوٗر تہٕ جنوٗب مغرب طرفہٕ چھُ سرینگرُک بوٚڑ علاقہٕ۔ ڈلس چھِ ترٛےٚ باغیہِ، باغیہِ گوٚو حصہٕ۔ ترٛےٚ حصہٕ چھِ ڈلس، بوٚڑ ڈل، لۄکُٹ ڈل تہٕ سٔدرٕ کھوٚن۔ وٕچھ سا بچو، گۄڈٕ پرو أسۍ بوٚڑ ڈل۔ اَمہِ کِس مشرقس منٛز چھِ بالن ہٕنٛز زیٖٹھ تگ، تگ گٔے لٲنہٕ۔ اَمہِ کِس دامنس پٮ۪ٹھ چھُ نِشاط باغ تہٕ شالیمار باغ۔ مغرب اندٕ کِس بٔٹھِس پٮ۪ٹھ چھُس حضرت بل تہٕ نسیٖم باغ۔ شمال اندٕ چھُس تیل بل۔ بڈشاہن ٲس حضرت بلس برونٛہہ کنہِ ڈلس منٛز سۄنہٕ لانٛک تعمیٖر کٔرمٕژ۔ اَمہِ پتہٕ گوٚو لۄکُٹ ڈل۔ یہِ چھُ سلیمان ٹینگ پٮ۪ٹھ نِشاط باغس تام کاڈ کٔڑِتھ۔ کاڈ کٔڑِتھ کیٛاہ گوٚو؟ وہرٲوِتھ۔ اَمہِ کِس جنوٗب اندٕ کِس بٔٹھِس پٮ۪ٹھ چھُ گُپکار۔ اَتھ منٛز چھُ روٗپہٕ لانٛکہٕ۔ یہِ ٲس سلطان حسن شاہن تعمیٖر کرنٲومٕژ۔ اَمہِ پتہٕ گوٚو سٔدرٕ کھوٚن۔ یہِ حصہٕ چھُ کوہ ماران یا زِہارِ پربت کِس دامنس تام پھٔہلِتھ۔ اَمہِ کِس شُمالس منٛز چھِ یونیورسٹی، کشمیٖر یونیورسٹی، مغربس منٛز چھُس لال بازر علاقہٕ تہٕ کوہ ماران۔ ڈل چھُ کُل عالمس منٛز ناماوار۔ عالم گوٚو دُنیا، ناماوار گوٚو مشہوٗر۔ لارَن صٲبن چھُ لیوٗکھمُت، ڈل سر چھُ شاید دُنیاہس منٛز ساروِیو کھۄتہٕ مٲرۍ موٚنٛد۔ مٲرۍ موٚنٛد، مٲرۍ موٚنٛد کیٛاہ گوٚو؟ خۄشوُن۔ دوٗر دراز مُلکو پٮ۪ٹھ چھِ سٲلہٕ مٔتۍ ڈل سٲلَس یِوان۔ شِکارٮ۪ن منٛز ڈل سٲل کرُن چھُ فرحت تہٕ تراوت بخشان۔ دَپان دوٗرِ دوٗرِ پٮ۪ٹھ ہسا چھِ یِوان، مُلکو پٮ۪ٹھ ہسا چھِ یِوان سٲلٲنۍ یور سٲلَس، شِکارٮ۪ن منٛز چھِ ڈل سٲل کران۔ برٛونٛہہ کالہِ اوس اَمیُک آب سٮ۪ٹھاہ صاف تہٕ شوٚد۔ دَپان برٛونٛٹھ ہسا اوس ڈلُک آب واریاہ صاف۔ ڈلس منٛز چھِ واریاہ قٕسمٕچ سبزی وۄپدان۔ اَمِکۍ ندٕرۍ چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ اَتھ سرس منٛز وۄپدن واجنہِ پیٚژ چھِ وۄگٕبۍ تہٕ ژٲنٛگجہِ بیترِ بناونہٕ یِوان۔ یِم أسۍ وۄگٕبۍ گرِ چھِ ترٛاوان، تِم چھِ اَمے منٛز چھُ سُہ گاسہٕ ہیوٗ نیران، سُہ پیٚژ، تٔتھۍ چھِ بنان یِم وۄگٕبۍ تہٕ ژٲنٛگجہِ۔ ڈل سر چھُ کٔشیٖرِ ہٕنٛز شوٗب، کٔشیٖرِ ہُنٛد حُسُن چھُ ڈل سر ورٲے اَڈلیوٚک۔ ڈلُک وجوٗد چھُ خطرس منٛز پیوٚمُت۔ اَتھ منٛز آسہٕ ؤری وادو پٮ۪ٹھ اورٕ یور پکناون واجیٚنۍ پٔتِل وارِ بناونہٕ یِوان، یِمن منٛز وۄنۍ ٲنٛتہِ روٚس ہُرٮ۪ر سپُدمُت چھُ۔ لوٗکھ چھِ ڈل پُروان۔ گوٚو، یِم چھِ اَتھ بَرٲے کران، زٔمیٖن بناوان، اَتھ زٔمیٖنَس پٮ۪ٹھ چھِ قبضہٕ کران تہٕ یِتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرٛۄکان۔ شرٛۄکان کیٛاہ گوٚو؟ ژَمان چھُ، لۄکٹان چھُ۔ لوٗکھ چھِ ڈلس منٛز بول براز، موم جام لِفاف۔ بول براز گوٚو یُس یہِ گرن منٛز نیرن وول یہِ بدرو چھُ، پِشاب چھُ، بول براز گوٚو پِشاب۔ موم جام گرن منٛز نیرن وول ژھۄٹھ تہٕ باقی غلاظت چھُ یِم اَتھ ڈلس منٛز دِوان دٲرِتھ، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ گژھان چھُ۔ ڈلُک ژوٚک پُروَن یِوان چھُ تہٕ ڈل چھُ ژَمان۔ ییٚمہِ ساتہٕ اَتھ زٔمیٖن بنووُکھ، بَرٲے کٔرٕکھ، أنٛدۍ أنٛدۍ تعمیٖرات کٔرِہَس کھڑا تہٕ یِتھَے کَنَن تَوَے چھُ یہِ ڈل وۄنۍ ژَمیومُت۔ یِتھ پٲٹھۍ چھُ ڈلُک ماحول اولوٗدٕ سپدیومُت۔ ماحول گوٚو اَمیُک اوٚنٛد پوٚک چھُ سورُے وۄنۍ گوٚمُت موٚکُر۔ اَسہِ پَزِ ڈل صاف تھاوُن۔ سرکار چھِ اَمہِ خٲطرٕ گنٛڈٕلۍ پٲٹھۍ گوٚو واریاہ زیادٕ کوٗشِش جٲری تھٲوِتھ، مگر اَسہِ لوٗکَن تہِ پَزِ اَمہِ خٲطرٕ کوٗشِش کَرٕنۍ۔ یُس یہِ قُدرَتُک، یہِ خۄداے سُنٛد یہِ نَودرٛٮ۪تھ چھِ اَسہِ، أمۍ چھُ اَسہِ یہِ نَودرٛٮ۪تھ گوٚو عجیٖب چیٖز، نَودرٛٮ۪تھ چھِ وَنان یُس یہِ عجیٖب چیٖز چھُ أمۍ خۄدایَن اَسہِ سوٗزمُت، تہٕ اَتھ کَرو أسۍ رٲچھ تہٕ یہِ بَچاوو أسۍ۔ وٕچھ سا، اَسہِ پوٗر وۄنۍ پٔتِل وٲر۔ یِرٕ ترٛاونہٕ باپَتھ یِکوَٹہٕ گٔنٛڈۍمٕتۍ کوٗتۍ، تِمَے گٔے پٔتِل وٲر، یِمَن پٮ۪ٹھ میٚژِ بَرٲے کٔرِتھ اورٕ یورٕ پَکناونہٕ یِنہٕ واجنہِ وارِ بَناونہٕ یِوان چھِ۔ پُتُل گوٚو نَرٕ کانٮ۪ن تہٕ پیٚژِ بَناونہٕ آمُت راد، سُہ پَتٕج ہِش، وانٛکہٕ پَتُل، کانہِ پَتُل تہِ چھِ وَنان۔ وٕچھ سا، لانٛک گٔے زٔمیٖن ژَکُل، یَتھ ژُپٲرۍ آب آسہِ۔ اَسہِ پوٚر وۄنۍ یَتھ منٛز لانٛک۔ باغیہِ گٔے حِصہٕ، تَگ گٔے قطار، لٲنہٕ۔ بَچو، صُبحَس کَرو أسۍ اَمِکۍ سوال جواب، اِنشاء اللہ۔